نمسکار۔ از بوزو أسۍ سمرن بال مرٲیوُک ٲخری افسانہٕ۔ اتھ تہِ چھُ ناو بال مرٲیو۔ یِم افسانہٕ تۄہہِ تام واتناوٕنۍ گژھان رژھا مُشکِل، کیازکہِ بنسی نِردوشُن رسم الخط اوس اردو۔ اتھ کٔر مدد جناب عبدالرحمان بٹ صٲبن۔ تِمو پٔرۍ یِم تہٕ سوٗزِکھ، تہٕ بہٕ ہیٚچِس پتہٕ یِم برونٛٹھ کُن واتنٲوِتھ۔ بہٕ چھَس بٹ صٲبٕنۍ سٮ۪ٹھاہ ممنوٗن زِ تِہنٛدِ مدد سۭتۍ ہیٚکۍ أسۍ یِم افسانہٕ بیٚیہِ اکہِ لٹہِ بوٗزِتھ۔ ؤلِو بوزو بال مرٲیو۔ پوشہِ کُجہِ اوس سیٖنس پٮ۪ٹھ یِہوٚے وَٹھ ہیوٗ۔ دپان ٲس، گژھٕ تہٕ ٹپہِ رٔٹِتھ انن نۄش مالنہِ پٮ۪ٹھ کھکھرِ۔ کیٛاہ گوٚو یتھ زمانس؟ نۄشن چھنہٕ ہشن ہٕنٛز اکھ کتھ تہِ بیپان وۄنۍ۔ مگر وۄنۍ ٲس تٔمِس سٲرٕے ژکھ مٔٹھمٕژ۔ کُجا ٲس نہٕ سۄ نۄشہِ ہٕنٛز أچھ وٕچھِنۍ یژھان۔ کُجا ٲس تس وۄنۍ باسان زِ میٲنۍ کِنۍ گوٚو دۄن بٲژن دوٗرٮ۪ر۔ مون، میونُے چھُ سورُے تقصیٖر۔ ینہٕ پٮ۪ٹھٕ پرٛاناتھس مٲل رٹُن تہٕ بُتھیُک رنٛگ ڈلُن ہیوٚتُن، پوشہِ کُجہِ ٲس وٲلِنج زن کُرنہٕ یِوان۔ یوٚت یوٚت تانۍ ٲس انان زِ دپہٕ پرٛاناتھس، تلہ زنانہِ ہیٚزِ ہے خبر۔ أتی اوسُس زۄن پٮ۪وان، اگر کینٛہہ کیُتھ آسٮ۪کھ، نیٚچو ما کاسٮ۪م ٹوٚپ۔ دٔپِم، ژے دورنوتھس موہنِو سٕنٛدۍ پٲٹھۍ ہووُر گرٕ۔ پوشہِ کُجہِ ہٕنٛز نۄش ٲس کتھ تانۍ کتھِ پٮ۪ٹھ ہشہِ سۭتۍ دھونکہٕ دھونکہٕ کٔرِتھ مالیُن ژٔجمٕژ۔ پرٛاناتھس اوس یہِ موتہٕ کھۄتہٕ سخ گوٚمُت۔ أمۍ سوٗنٛچ زِ اگر تٔمِس مالیُن گژھنُے اوس، تہٕ مےٚ کیٛازِ پرٛارے نہٕ؟ مےٚ کونہٕ پرٛژھُن؟ اتھ کتھِ ٲسۍ وۄنۍ ترٛےٚ رٮ۪تھ گٲمٕتۍ۔ نہ اوس پوشہِ کُجی نۄشہِ کانٛہہ نادس سوٗزمُت، نہ اوسُن نیٚچوِسٕے ہووُر گرٕ گژھنہٕ دیُتمُت۔ نیٚچوِس کُن ٲس لٲگِتھ ونان، گژھِ کوٚت؟ ٲٹھِ نہِ شیٹھِ چھُس ییٚتھۍ گرس منٛز واتُن۔ مالِنۍ یو۔ مالیُن وسہِ وُمبرِ سۭتۍ۔ پوشہِ کُجہِ ہُنٛد ونُن اوس زِ میانہِ گرِ چلہِ نہٕ۔ سۄ کرِ میٲنِس نیٚچوِس گوٚر۔ ییٚمہِ لرِ ونٮ۪س تہٕ تمی لرِ شۄنٛگہِ، ہُمہِ لرِ وۄتھو تہٕ ہُمہِ لرِ وۄتھِ۔ گۄڈٕ گۄڈٕ زون تٔمۍ مسٲوی۔ دوٚپُن، پانے واتہِ۔ نس گٔکھران گٔکھران۔ ییٚلہِ دۄہ سورٕنۍ ہیٚتِن تہٕ نۄشہِ ہوو نہٕ بُتھُے، تٔمِس گٔیہِ عقلہٕ بقل۔ تٔمۍ سٕنٛزِ کتھِ تہِ ہیٚژٕن تُلہٕ ترٛاو بدلٕنۍ۔ وۄنۍ ٲس نہٕ سۄ کتھ بیٚیہِ کٲنٛسہِ پٮ۪ٹھ ترٛاوان، سیوٚدُے ٲس نیٚچوِس ونان، چھُکھا وٕچھان؟ أمِس زنانہِ ما اوے پٔدِس تہِ کشُن؟ سوٗنٛچنُے نہٕ زِ مےٚ ما چھُ از نہٕ پگاہ وٲرِو گرے واپس گژھُن۔ پوشہِ کُجہِ ٲس نۄشہِ ہٕنٛز سٮ۪ٹھاہ دٕے تہٕ سۄ ٲس دپان پرٛاناتھس تہِ گٔژھ تِژھٕے دٕے گژھٕنۍ۔ اوے ٲس سۄ پوٚز اپُز یہِ ہیٚرِ کھسہِ ہٮ۪س ناتھس نِش پھرٛکان۔ یِمہٕ کتھٕ بوٗزِتھ اوس ناتھ تہٕ شُس گژھان، کھٮ۪نے تہٕ چٮ۪نے بسترس اژان۔ ناتھٕنۍ یہِ بے قرٲری تہِ ٲس نہٕ پوشہِ کُج زٔرِتھ ہٮ۪کان۔ اوے ٲسٕس بے قرٲری۔ اوے اوس أمۍ فٲصلہٕ کوٚرمُت زِ از سوزِ سۄ ناتھس ہووُر زنان اننہٕ خٲطرٕ ضروٗر۔ اتھ کُس عٲب چھُ؟ پنُن بٲژ انٮ۪س نہٕ تہٕ تیٚلہِ کُس؟ سۄ ٲس یِمے کتھٕ سونٛچان تہٕ أتھۍ اندر گوٚو بازرس منٛز شور۔ عام تہٕ خاص اوس ژٔسِتھ آمُت۔ قٲدرِنِس وانس برونٛہہ کنہِ اوس لوٗکہٕ ارٕ ساتھ۔ أڑۍ ٲسۍ پھُسرارے کران تہٕ أڑۍ ٲسۍ دارِ کِنۍ الہٕ ہٕنٛدۍ گٲمٕتۍ۔ بیٚیہِ تہِ ٲسۍ کینٛہہ منجن منٛز چر چر کران، مگر فِکری اوس نہٕ کِہیٖنۍ تران۔ زن تہٕ ٲسۍ لایہِ بوزان۔ پوشہِ کُج ہُنٛد مکانہٕ اوس سڑکہِ پٮ۪ٹھ۔ اپارِ ٲس دُکانہٕ لٲن۔ یِم ٲسۍ نہٕ تِم مکانہٕ یِمن ووٹ، کُٹھ تہٕ کٲنی ٲس آسان۔ محلس منٛز ٲسۍ یِمن واتل حُجرٕ ونان۔ تہٕ أتی اوس از بیٚیہِ مُجادلہٕ لوٚگمُت۔ پوشہِ کُجہِ توٚر نہٕ فِکری زِ کیٛاہ قٕصہٕ چھُ۔ دارِ کِنۍ پرُژھ تٔمۍ أکِس أکِس، "کیٛاہ سَپُد؟ اما قٲدِر چھا وارَے؟" سۄ گٔیہِ شکس۔ خبر قٲدِر ما چھُ شراب چٮ۪تھ بیٚیہِ متیومُت۔ اورٕ یورٕ تہٕ ٲسۍ باقی اکھ أکِس پرٛژھان، مگر پوشہِ کُج توٚگ نہٕ معنی کڑُن کینٛہہ۔ اپٲرۍ یُس تہِ پکان اوس، سُہ اوس قٲدرِنِس دُکانس پٮ۪ٹھ رُکان، اندر کُن وٕچھِتھ اسُن تراوان تہٕ أتی رُکان۔ أڑۍ ٲسۍ دیوارس سۭتۍ اِستادٕ تہٕ أڑۍ ٲسۍ الہٕ ہٕنٛدۍ گٲمٕتۍ۔ پوشہِ کُجہِ ییٚلہِ نہٕ کِہیٖنۍ فِکری توٚر، تہٕ تٔمۍ دِژ دُپٹس تھپھ، دیُتُن کلس، لوٗنۍ گنٛڈن تہٕ ؤژھ بۄن۔ پوٗنٛژِ لوٗنٛٹھ اتھس منٛز رٔٹِتھ دیُتُن دوٚیمِس واتلس آلو۔ "سُلہٕ جُوا، سُلہٕ جُوا، یہِ کیٛاہ دٔلیٖل؟" پوشہِ کُج ٲس واتلن ہتو کیو کٔرتھی کتھ کران، مگر ییٚلہِ آنگنس ڈُبناوُن اوسُس یا چپٕنۍ ٲسٕس شیرناوٕنۍ آسان، تیٚلہِ ٲس ہتہٕ جِو کران۔ ییٚمہِ وِزِ پوشہِ کُجہِ سُلس آلو دیُت، سُہ اوس سڑکہِ پٮ۪ٹھ وُٹھ ژاپان تہٕ نار چھکان۔ لیٚکہٕ پران سارنٕے۔ شِکس لٔدِنۍ، مۄردار تہٕ بیٚیہِ تہِ کیٛاہ کیٛاہ۔ پوشہِ کُجہِ پیوٚو بیٚیہِ تہِ اَکہِ لٹہِ سُلس پرٛژھُن، "ہتبا، ژٕ کس چھُکھ رٔڈیومُت؟ ژٕ کونہٕ یورُک بوزان؟" سُلس اوس پوشہِ کُجہِ ہُنٛد سٮ۪ٹھاہ لحاظ، کیازِ سۄ ٲس دارِ پٮ۪ٹھ بِہِتھ مولوی سٕنٛدۍ پٲٹھۍ سارنٕے واتلن نصیحت کران۔ اگر تِم ژُوہن، سۄ ٲس تِمن ٲڈ زٲڈ کران۔ شریٖفن ہٕنٛدِس محلس منٛز روزٕنۍ لایق چھِو نہٕ تُہۍ، تمیُک تمیٖزے چھُو نہٕ۔ سُلن ییٚلہِ پوشہِ کُج سڑکہِ پٮ۪ٹھ وٕچھ، تس گٔیہِ ژھۄپہٕ۔ سُہ آو پنٕنۍ کِنۍ صفٲیی تارنہِ۔ بیٛاکھ زنان ٲس وٕنہِ تہِ تھۄکہٕ چھکان۔ سُلن پھیُر تس بُتھ۔ "تۄہہِ کیٛاہ بنیووٕ؟ کھٮ۪تھ چٮ۪تھ زن چھُوٕ مد لوٚگمُت۔" پوشہِ کُج لٔج تس پھۄشان پھۄشان وننہِ، "نہ چھُوٕ پانس سۄکھ، نہ چھُوٕ بیٚیِس سۄکھ دِوان۔ ییٚتہِ چھِ دۄہے یِہے دِکہٕ دٲری آسان۔" "نبی، سۄ کتھ چھنہٕ کینٛہہ۔" سُلن وۄتھروو مٕکٕرۍ قمیٖضہِ بُتھ تہٕ کھوورِ اتھٕ کٔڈٕن کھٔنۍ۔ "دٔلیٖل کیٛاہ چھِ؟ قٲدرس چھا رٕژرٕے؟" اتہِ گٔیہِ بیٚیہِ واریاہ لوٗکھ جمع۔ "اہن، بیٚیہِ رٕژرٕے چھُس۔ کٲنٛسہِ بُتھ دیُن لایق روٗد نہٕ۔ کوتاہ توشان اوس أمِس کۄنٛڈلہِ وٕچھِتھ۔" سُلہٕ اوس قٲدرِنہِ زنانہِ ہُنٛد ذِکر کران۔ تٔمۍ ترٛٲو کتھ أڑٕے تہٕ گوٚو تٔمِس زنانہِ نِش، یۄسہٕ قٲدرِنِس وانس برونٛہہ کنہِ ننہِ ننہِ لیٚکہٕ ٲس پران۔ تس سۭتۍ ٲس بیٚیہِ زنانہٕ لٮ۪لہٕ ؤتٕر کران تہٕ قٲدرِنہِ زنانہِ ووہوان۔ سُلن کرناوے تِم ژھۄپہٕ، ییٚمہِ سۭتۍ تِمن ۂر لٔج تہٕ تِمو ہیٚژ پلس پلس سوٚمب لیٚکہٕ ژارنہِ۔ یہِ بوٗزِتھ وۄژھٕ واریاہ بٹنہِ دندس تل دوتہِ پوٚژھ ژاپان دارِ پٮ۪ٹھٕ تھوٚد۔ پوشہِ کُج ٲس وُنہِ تہِ دۄن تہٕ ترٛٮ۪ن منٛزٕے۔ تس اوس نہٕ فِکری تران زِ یِمن کیٛاہ چھُ گوٚمُت۔ اشمی کُس سنا قصوٗر چھُ کھوٚتمُت۔ سڑکہِ وتھ کٔڑِتھ تہٕ قٲدرِنِس حُجرس پٮ۪ٹھ وٲتِتھ دِژ تٔمۍ اندر دارِ کِنۍ نظر۔ اشمہٕ ٲس بُتھ ہیوٚر کُن کٔرِتھ کتھ تانۍ زچہِ ٹیپ دِوان۔ نیٚبرۍ کِنۍ یوٗت کرٛکہٕ ناد آسنہٕ پتہٕ تہِ اوس نہٕ أمِس ماجہِ ہٕنٛزِ کورِ کٕژٕ کٕژٕ تہِ گژھان۔ تی کران ژاو سُلہٕ دروازس تہٕ دِژٕن پوشہِ کُج کُن کرٛکھ۔ "ہدی، گواہ روٗزِ، بہٕ چھُس سیوٚد سیوٚد ونان زِ ییٚتہِ نیٖرِن، نتہٕ کڑن بہٕ لِتھوان۔" سُلنہِ کتھٕ بوٗزِتھ پھیُر اشنہِ بُتھ، بُمہٕ ترکرٲوِتھ لٔج بیٚیہِ پنٕنۍ کٲم کرنہِ۔ پوشہِ کُج ٲس پننِس سیٚزرس سۭتی۔ تس ٲس خبر زِ سُلہٕ چھُ قٲدرس لۄکُٹ بوے۔ بیوٚنُے زن چھِ درٛامٕتۍ۔ توتہِ کیٛاہ گوٚو؟ درٛیِس تہِ چھُ بٲے کاکنہِ پٮ۪ٹھ حق آسان۔ مگر یوٗت نہٕ۔ یہِ گٔیہِ ہم ہستی۔ نبا، یہِ چھُ غلط۔ ٲخٕر پنُن گرٕ ترٛٲوِتھ کوٚت گژھِ؟ ہتہٕ بی، ژےٚ چھے نہٕ خبرٕے۔ أمِس چھا ژھارُن؟ ترٛٮ۪ن دۄہن یوٚت گٔمٕژ ٲس، توٚتُے گژھِ۔ یہِ ونان ونان نیوٗ تٔمۍ تٔمِس اتھٕ منٛزٕ پلو تہٕ ہیٚژٕن نرِ رٔٹِتھ تھوٚد تُلٕنۍ۔ پوشہِ کُجہِ توٚر وۄنۍ فِکرِ زِ اشمن چھِ کیٛاہ تام اَتُر کوٚرمُت۔ خبر کتھ چھِ تمبلیمٕژ۔ پوشہِ کُج ٲس گرِ گرِ ونان زِ یہِ مس ول ہِش زنانہٕ گٔژھ نہٕ واتٕج آسٕنۍ۔ پوٚرُو کالُک کرمن ہُنٛد پھل۔ پٔتمہِ زنمہٕ آسہِ ہے یٔنٛدٕ رازٕ سٕنٛز کوٗر۔ پٮ۪ٹھٕ زانہِ ہے یہِ گٮ۪وُن تہِ۔ ییٚمہِ دۄہ بٲژن دۄن صلاح اوسُکھ آسان، تمہِ دۄہ اوس کالچن اشمنہِ زیوِ أرنہِ مالہِ ہُنٛد وژُن بوزُن لایق آسان۔ بہٕ تہِ نوٚو دوٗرِ چون زرٲیو بال مرٲیو۔ پوشہِ کُج اوس یہِ بٲتھ سٔنِتھ گوٚمُت۔ تس اوس یہِ بوزان بوزان سۄدٕ کاک یاد پٮ۪وان، لۄکچار یاد پٮ۪وان۔ اوے ٲس سۄ واریاہہِ لٹہِ بجلی بنٛد کٔرِتھ، دمدارِ پٮ۪ٹھ کلہٕ تھٲوِتھ اشمُن یہِ گٮ۪وُن بوزان۔ زن تہٕ ٲس سۄرگٕچہِ وِگنہِ ونوان۔ کُنہِ وِزِ ٲس سۄ دارِ کِنۍ فرمٲیش تہِ کران، "قٲدرا، تلا دپُس سُہ گٮ۪و بال مرٲیو۔" اشمہِ ہُنٛد بٲتھ بوٗزِتھ اوس پوشہِ کُجہِ زندگی ہُنٛد سورُے ملالہٕ ژلان۔ تس ٲس دیوی مندرن ہٕنٛز آرتی یاد پٮ۪وان۔ صُبحن ٲسۍ نا اَڑِ پھلی گاشہِ دیوی مندرن منٛز آرتی وِزِ یِتھے کٔنۍ زن وِگنہِ ونوان۔ پوشہِ کُجہِ اوس پانس تہِ بوزُن تگان زِ یہِ زل گوٚو نہٕ زیادٕ کالس اتھ پچہِ حُجرس منٛز ڈاڈ کرن وول۔ تِکیازِ خٲطِر تہِ کُس اوس أمِس اتہِ واتان؟ قٲدرِ اوس أمِس کھوٗنتٮ۪ن گِنٛدان، ودناوان۔ اکہِ دۄہ ییٚلہِ قٲدرن تٔمِس بُتھ پھیُر، پوشہِ کُجہِ وُچھ، سۄ ٲس اوٚش ہاران۔ پوشہِ کُجہِ ووٚن قٲدرس، "ژٕ کیٛازِ أمِس پٔنٛدۍ کڑان؟ یِژھ مورٕ چھلہٕ ہِش زنانہٕ نا میلی در دُنیاہس منٛز کُنہِ جایہِ۔ أمِس چھُ خۄداین صبر دیُتمُت، یہِ نبا ژالی نہٕ بیٛاکھ۔" "ژالہِ نہٕ تہٕ ادٕ کیٛاہ کرِ؟ ژلیا؟" یہِ ونان وُچھ تٔمۍ خشمہٕ سان اشمس کُن۔ اشمہِ ژوٚل ٹھا ٹھا کران اسُن نیٖرِتھ۔ قٲدر اوس تس ماران تہِ تہٕ تسٕنٛدِس ٲولِس بدنس ٲسۍ ژُمچن ہٕنٛدۍ آکھ آسان۔ پوشہِ کُجہِ اوس نہٕ یہِ برداش گژھان۔ سۄ ٲس قٲدرس زارٕ پارٕ کران، "ہتا ژےٚ کیٛاہ رووُے؟ شِنگنٲوتھنا یہِ۔" پوشہِ کُجہِ ہُنٛد منٛز اژُن اوس نہٕ کٲنٛسی خۄش کران۔ تِم ٲسۍ پانہٕ ؤنۍ ونان، "دپ تس ژےٚ کۄسے چیٚٹۍ چھے؟ بٲژن دۄن پانہٕ ؤنۍ یہِ خۄش کرٮ۪کھ، تہِ چھِ کران۔ بیٚہہ پانس، وٕچھ تماشہٕ۔" پوشہِ کُج ٲس نہٕ یہِ زران۔ اوے ؤژھ سۄ بۄن، ییٚلہِ سُلن اشمہِ سۭتۍ دَب دَب لٲج۔ پوشہٕ کُج ژایہِ اندر تہٕ ووٚنُن سُلس، "تلبہ مہ ونُس کینٛہہ، ٲخٕر یہِ کیٛاہ چھِ ونان؟" "یہِ کیٛاہ ونہِ؟ اسہِ چھُنا أمۍ سٕنٛدِ کرتوٗتن ہٕنٛز پتہ؟ پرٛژھتس، پٔتمٮ۪ن ترٛٮ۪ن رٲژن کتہِ ٲس؟" یہِ بوٗزِتھ گٔیہِ پوشہٕ کُج دٕنان۔ "کتہِ آسہِ ہے؟ مالنہِ آسہِ ہے، بیٚیہِ کتہِ؟" پوشہٕ کُج ووٚن ٲکھتی۔ تس آو نۄشہِ ہُنٛد بُتھ برٛونٛہہ کنہِ، ییٚمِس پٔتِم ترٛےٚ رٮ۪تھ ٲسۍ گٔمٕتۍ مالنِس منٛز۔ "تہِ نبی کینٛہہ، سُہ کتہِ مول تہٕ سۄ کتہِ مٲج؟ زیٹھ بیٚنہِ چھس خبر کتہِ دربٕدر، شےٚ رٲنۍ کٔرۍ تٔمۍ کۄنٛڈلہِ۔ ادٕ بیٚیہِ تس پوٚک، ییٚمِس آسہِ پتہ، أمِس تہِ چلہِ۔ تہِ چھس نہٕ پتہ، قٲدرِ ما گوٚو زہرآبادُک پیوٚت۔ وٕچھ، ٹۄجہِ کیٛاہ ویٹھراوٮ۪ن؟ أمِس چھا یورُک کینٛہہ وٮ۪ژان؟" اتھ کتھِ پٮ۪ٹھ آو پوشہٕ کُجہِ اسُن۔ خبر کیٛازِ۔ ادٕ با توتہِ یِنس خاندار، سُہ تہٕ یہِ زانہِ۔ پوشہٕ کُج ٲس وۄنۍ جل جل پوٚت پھیرُن یژھان۔ تٔمِس اوس نیٚچوِس کُن پرٛان۔ تٔمِس اوس سُہ ہووُر سوزُن یکدم۔ سُلہٕ بیوٗٹھ وۄنۍ حٲرۍسات بوزناونہِ۔ "خۄدا دِنَے اوٚر جان،" سُلن ووٚن زنانن ہٕنٛدۍ پٲٹھۍ ہۄنٛگنہِ تل اتھٕ ڈٔکھرٲوِتھ۔ "چھکھ بی بوزان؟ قٲدرٕ اوس کُلُپ کٔرِتھ گوٚمُت۔ دوٚپُن، اگر یہِ آیہِ تہٕ أمِس گژھن زنٛگہٕ ٹُکنہِ۔ أمۍ خبر کِتھ پٲٹھۍ مُژروو کُلُپ تہٕ ژایہِ۔ ژےٚ چھے قٲدرِنۍ پتہٕے، ییٚمِسے اوس حقٕے، اَسہِ گژھِ ناکھس پٮ۪ٹھ اگادِ۔" یہِ کتھ ٲس بِہِنۍ لایق، تِکیازِ قٲدرُن متُن اوس ہوٚس متُن۔ سُہ پتہٕ پنُن آسہِ ہے یا پرُد، سُہ زانہِ ہے نہٕ پتہٕ پتہٕ برونٛٹھ وٕچھُن کینٛہہ۔ کمیٹی ہُنٛد جمعدار تانۍ اوس تس حد سا کیٛاہ سا کٔرِتھ کتھ کران۔ یہِ دٔپۍ زِ تہِ محلہٕ بٹنہِ آسہٕ قٲدرُن ناو ؤنِتھ شُرٮ۪ن ژھۄپہٕ کرناوان۔ وۄنۍ ییٚلہِ نہٕ سُلہٕ پوٗش، تٔمۍ کوٚر زنانہِ آلو۔ اکہِ بدلہٕ ژایہِ زٕ زنانہٕ تہٕ لجہِ اشمس لم لم کرنہِ۔ اشمہٕ آیہِ کمرس منٛز لِتھناونہٕ، مگر کمرٕ نٮ۪بر درٛایہِ نہٕ مُلے۔ پوشہٕ کُج گبرایہِ یہِ دمٲلۍ وٕچھِتھ۔ "تلے تُہۍ روٗزِو یورٕ کُن، ترٛٲوِو نہٕ یَلہٕ۔" تٔمۍ دیُت حُکُم۔ اشمس اوس بُتھ زٕلنہٕ آمُت۔ سُلہٕ تہٕ تسٕنٛز زنانہٕ واتٕچ پٔچ بیٚیہِ دور پہن زِ پوشہٕ کُجی سۭتۍ گوٚژھ نہٕ دوٚل لگُن۔ اشمہٕ ؤژھ ودان ودان تھوٚد۔ لِتھناونہٕ سۭتۍ ٲسۍ تٔمِس پلو گردِ بٔرِتھ آمٕتۍ۔ تٔمۍ دِژ دٕنن تہٕ دیُتُن مستس پھش۔ ہا، پیوکھو ؤسِتھ۔ سۄ بیٖٹھ سُلس ووونہِ۔ سُلس کھٔژ ژکھ تہٕ تٔمۍ تُلیو مارنہٕ خٲطرٕ اتھٕ۔ دۄنوٕنی زنانو رٔٹہس نٔر۔ اکھ اڈبر زنانہٕ ؤژھ سُلس کُن۔ "أمۍ ہا چھِ زٕ کٔرِتھ یہِ وردن لوگمُت۔ یِہوٚے کوٚرتھس خراب۔ وۄنۍ کُس نہ پرٛژھٮ۪س؟ وۄنۍ کُس مازٮ۪س؟" "ژےٚ کیٛازِ ووٚتھُے تتُر؟" اشمہِ دیُت یہِ ونان ونان اکھ کھۄربانہٕ أکِس طاقچس تہٕ بیٛاکھ بیٚیِس طاقچس کُن دٲرِتھ۔ یہِ کھۄربانہٕ آسہِ ہے کٲنٛسہِ خریٖدار سُنٛدُے۔ "تھاو، تھاو، اَسہِ ما ہاوُکھ پنٕنۍ یار، أسۍ زانوکھ۔" سُلٕنۍ زنان ؤژھ نرٮ۪ن وٮ۪کار کران۔ "کیٛازِ؟ ژےٚ چھی نا سمکھیمٕتۍ؟" اشمی ہٕنٛز یہِ کتھ بوٗزِتھ ترٛوو تماش بیٖنو اسُن۔ پوشہٕ کُج تہِ ژھۄلیو اسُن نیٖرِتھ، مگر روٚٹُن أنٛدری۔ "ٹر ٹر مہٕ کر، بہٕ کڑے موٗلہٕ زٮ۪و۔" سُلہٕ ووت زنانہِ ہٕنٛدِ کنہِ۔ "ژلُن آسہِ سہلٕے، پکان آسی قٲدرٕ پوس والی۔" میٛانہِ کھلرِ، گژھ پانس۔" سُہ لگاو کۄپتھ۔ پوشہٕ کُج ٲس زانان زِ اَپُز ووٚننس نہٕ کینٛہہ، سُہ کھیٚیَس نیوٗلٕے۔ اوٚتام اوسُس ہٕٹہٕ مٕٹَے نرِ زنٛگہٕ پھُٹراوان، از ترٛاوٮ۪س نہٕ کینٛہہ۔ پوشہٕ کُج گوٚو زرٕ زرٕ۔ تٔمۍ ووٚن اشمس، "یے چھُے پوٚز ونان۔ یوٚتانۍ قٲدرس شرارت پھُٹہِ، توٚتانۍ گژھ، روز تہٕ درٛیَس نِشی۔" اشمہِ تُل کلہٕ تہٕ ووٚنُن پوشہٕ کُج کُن، "بہٕ نیرٕ نہٕ، کٔڑِتھ تَے ژھٕنٮ۪م توتہِ نیرٕ نہٕ۔ پٮ۪ٹھٕ گژھا ییٚمٮ۪ن واتلن ہُنٛد گرٕ؟" "ادٕ کوٚت گژھکھ؟" پوشہٕ کُجہِ پرٛژھنس۔ اشمہِ تُج آرٕ ہژٕ أچھ پوشہٕ کُجہِ کُن تہٕ پرٛژھنس، "تُہۍ دِیِو نا مےٚ پننہِ کُچھہِ منٛز توٚتانۍ جاے؟" پوشہٕ کُجہِ کھٔژ وٲلِنج بوٚٹھ۔ "ادٕ کیٛاہ، ادٕ کیٛاہ، ٹھیٖک چھُ،" پوشہٕ کُجہِ ووٚننس تہٕ تٔمۍ تُج کُنی ڈٔکھ تہٕ درٛایہِ گرٕ۔ تس اوس پرٛاناتھ وُنہِ نٮ۪برٕے۔ بازرس منٛز ٲسۍ وُنہِ تہِ واریاہ منڈجہِ سوٗسرِ گوٗسرِ کران۔ قٲدرِ اوس گرٕ کُن پکان۔ تٔمِس ٲسۍ گیٖر بچہِ یِوان۔ گرا اوس أکِس کوٗٹِس تھپھ کران تہٕ گرا بیٚیِس۔ گرٕ واتانٕے کوٚر دروازٕ پٮ۪ٹھٕے تٔمۍ بٲیِس آلو۔ "ایاز سُلا، یہِ کسُک خاندر؟" پوشہٕ کُج درٛایہِ دارِ کِنۍ۔ سُلہٕ اوس سوٗرِ دان کُٹھِس منٛز ژامُت۔ اَتہِ اوس نہٕ وۄنۍ اکھ واتُل تہِ گرس نِش۔ قٲدرٕ ژاو گرٕ، لوٗکھ گٔے پننٮ۪ن پننٮ۪ن دروازن پٮ۪ٹھ کھڑا۔ کٲنٛسہِ کوٚڑ نہٕ شاہ۔ قٲدرٕ درٛاو واپس۔ کھڑا اوس، زن آسس چیٚندِ بٲگراونہِ۔ "تۄہہِ کیٛاہ گژھِوٕ؟ نیٖرِو گرٕ پننٮ۪ن پننٮ۪ن نار دِنہِ۔" أتھۍ سۭتۍ ژالٮ۪ن زٕ پانٛژھ لٮ۪کہٕ تہِ۔ تِمن لٔج سارنٕے چھکھ۔ بُمن درٛسہٕ دِوان ژاو اندر۔ "کوٚڑتھے پکھن واش، آیکھے بیٚنہِ سۭتۍ أٹ کٔرِتھ؟" پوشہٕ کُجہِ بوٗز کرٛکھ ہیٚرِ کنٮ۪تھ۔ تمہِ پتہٕ گوٚو درٛۄپھ تہٕ پتہٕ گوٚو بیٚیہِ درٛۄپھ تہٕ بیٚیہِ اکھ درٛۄپھ۔ قٲدرن کوٚر ٲشمس لتہٕ کرٛم۔ عام تہٕ خام گوٚو بیٚیہِ جمع۔ سٲری ژایہِ رٹہٕ رٹھ کرنہِ۔ کرٛکہٕ، مار، ودُن، لٮ۪کہٕ۔ آوازن گٔیہِ گِڈ۔ قٲدرن تُل ٹۄنٛگُر تہٕ دِژٕن کرٛکھ، "نیر ییٚتہِ! دپان چھُسے، نیر ییٚتہِ! بہٕ ہٮ۪کہٕ ژےٚ ورٲے تہِ روٗزِتھ۔ نیر! از چھُسے پٔزۍ پٲٹھۍ ونان۔ نیر ییٚتہِ!" اشمہٕ درٛایہِ اوٚش ہاران۔ تس ٲس بُتھِس نارٕ چپاتہٕ ہِش۔ قٲدرن تُل اکھ زچہِ بۄکچہِ تہٕ دیُتُن دارِ کِنۍ بٔرِتھ۔ "رٹھ، یہِ داج نیٖزِ پانس سۭتی۔" تس پتہٕ درٛایہِ سٲری۔ تھۄکھ دِژٕن دارِ کِنۍ دٲرِتھ تہٕ کٔرِن دارِ دروازٕ سٲری بنٛد۔ اشمن ترٛوو تٔتی نالہِ پٮ۪ٹھ کُن وتھرُن تہٕ زچہِ پٲنٛشہِ دِژن شاند۔ دٔچھِنۍ کھووُر یِم تس وٕچھان ٲسۍ، تِم گٔیہِ چھُنُے بور ہٮ۪تھ گرٕ کُن۔ پرٛٮ۪تھ کانٛہہ زن اوس کورِ مٲلۍ سٕنٛدۍ پٲٹھۍ کورِ رۄخصت کٔرِتھ گرٕ اژان۔ سڑکہِ دوٚیمہِ طرفہٕ تہٕ گٔیہِ دارِ بنٛد۔ پوشہٕ کُج ٲس نۄشہِ تہٕ نیٚچوِ سُنٛد سونٛچان۔ تٔمۍ کوٚر فٲصلہٕ زِ کوتاہ تہِ ژیٖرۍ ییٖتن نادجی، بہٕ سوزن اَمی سوارِ نۄشہِ اننہٕ خٲطرٕ۔ دَپس گژھٕ بہٕ کُنی ٹِکہِ، اَنُن یہِ چھُنہٕ جان گژھان۔ ٲخٕر سۄ تے اِنسان چھِ۔ یپٲرۍ وٲج قٲدرن تاکھچہِ پٮ۪ٹھٕ سارنگ تہٕ بیوٗٹھ دارِ پٮ۪ٹھٕے واینہِ تہٕ گٮ۪ونہِ۔ بہٕ تہِ نویہِ دوٗرٮ۪ر چون زرٲیو، بال مرٲیو۔ پوشہٕ کُج ووٚننس منہٕ مٔنٛزی، ہا، اَڑٕ دَزِ۔ سۄ کتھ یی نیٚنٛدٕر؟ قٲدرس ٲس نہٕ از سارنگی واینٕے تگان۔ تس زن ٲس اوٚنٛگجہِ سۄتیمژٕ۔ ہٲروَن کٮ۪ن کوہن ہُنٛد واو اوس سوٚت سوٚت نیٚنٛدٕر ہٮ۪تھ آمُت۔ قٲدرن دِژ سارنگ اوٗرۍ کُن دٲرِتھ۔ تس باسیٚیہِ سٲرسٕے بدنس تۭر ہِش۔ زن اوس سُہ کٲنٛسہِ پلوو سانٕے ویٚتھِ منٛز دٲرِتھ دیُتمُت۔ وِلنٛجہِ پٮ۪ٹھ وٲجِن کپر ژادر، ؤلٕن پانس تہٕ دِژٕن دارِ کِنۍ نظر۔ اشمہٕ ٲس دُبہٕ شٔنگِتھ، وُرنہِ ورٲیی۔ تس اوس شلوار کۄٹھٮ۪ن تام کھوٚتمُت۔ قٲدرس لوٚگ تِلہٕ تٔلیُن ہیوٗ۔ سُہ درٛاو گرٕ نٮ۪بر، دٔچھِر کھووُر ترٛٲوٕن نظر۔ تمام دُکان ٲسۍ بنٛد۔ کانٛہہ کانٛہہ دٲر ٲس یَلَے، یپٲرۍ کِنۍ کھرٛۄکَن ہٕنٛز آواز ٲس یِوان۔ تٔمۍ ترٛٲو سڑکہِ اپارِ گرن کُن نظر تہٕ ترٛٲوٕن پھٹافٹ اشمہِ پٮ۪ٹھ کپر ژادر۔ پانہٕ تہٕ ژاو تٔتھۍ تل کھۄکھُت مۄکھُت کٔرِتھ۔ اشمہِ کوٚڑ نہٕ شاہ تہِ۔ پوشہٕ کُج ٲس دارِ پٮ۪ٹھ انہِ گٔٹِس منٛز سورُے وٕچھان۔ تٔمۍ کٔر اسوٕنۍ ژاس ہِش۔ قٲدرس گٔیہِ ژھٹھ پھیٖرِتھ۔ زن تہٕ ژوٗرِ ہانٛژِ اوس رٹنہٕ آمُت۔ تِمو ہیٚژ دۄنوٕنی بٲژو کلہٕ پیٚٹھۍ کپر ژادر۔ تام گوٚو پوشہٕ کُجہِ ہٕنٛدِس وُزبرس ٹھوٚک۔ پوشہٕ کُج ترٛٲو مۄچھِ زٕ ؤٹِتھ کُنی ٹکھ۔ لمپہٕ مینان ؤژھ سۄ ہیرن، یہِ صحیح کران کران زِ پرٛاناتھ سوزن بہٕ ییٚمی سوارِ نۄشہِ نِش۔ گژھُن کوتاہ دوٗر چھُس؟ یِہوے میٖل اوٚڑ میٖل۔ دروازٕ مٕژراونٕے پیٚیہِ سۄ آسمانہٕ۔ تس گنٛڈن ہیٚرِ بۄنہٕ ریٚہہ۔ آمٕژ کتھ گٔیَس پٔتۍ۔ پرٛاناتھ اوس نہٕ کُنُے زوٚن، سُہ اوس زنانہٕ ہٮ۪تھ آمُت۔